گژھان آکسیجن واکسیجن تم سۭتۍ چھُ اکھ جگہ تتھ تھاوو دروازٕ منٛز تتھ چھِ دم گژھان تہٕ مران چھِ انسانٕے یتھ چھُنہٕ سۄ پرابلم تۭر یِتھُے چھِ أسۍ کٔشیٖر منٛز کینٛہہ مُختٔلِف چیٖزن ہُنٛد استعمال کران پنُن وٕشنیر تھاونہٕ خٲطرٕ اتھ منٛز ٲسۍ ٹیٖنہٕ بُخٲرۍ یِوان ماننہٕ ٹیٖنہٕ بُخٲرۍ ٲسۍ پرٛٮ۪تھ کالہِ سٲنۍ بُزرگ سٲنۍ نوجوان ٲسۍ استعمال کران مگر آز کل کیٛاہ چھُ گرن منٛز حٲدثات زیادٕ گژھان سُہ گوٚو گیسو بُخاریو سۭتۍ کیٛاہ یہِ وجہ چھا زِ ٹیٖنہٕ بُخارِ یِم پرانہِ رِوایتہٕ چھِ تِم مٔشرٲے أسۍ چھِ أتھۍ معاملس پٮ۪ٹھ کتھ کرنہٕ آمٕتۍ سرینگر کِس خاص ایریاہس مایسما یتھ أسۍ کھار گلی چھِ ونان تتھ کھار گلی انٛدر چھِ یِم چیٖز یِم ٹیٖنہٕ بُخٲرۍ چھِ یِوان بناونہٕ مےٚ سۭتۍ چھِ بُزرگ شخص چھِ یِم گۄڈٕ پٮ۪ٹھ یہِ ٹیٖنہٕ بُخٲرۍ ٲسۍ بناوان گۄڈٕ زانہٕ ہا بہٕ ناو تُہُنٛد تہٕ یہِ کار کر پٮ۪ٹھ وٲتِو تُہۍ کران السلام علیکم ورحمۃ اللہ وبرکاتہ اسہِ حظ اوس بچپن پٮ۪ٹھٕے کار کران اہن حظ گۄڈنِچ کرو کامہِ ہِنٛز کتھ کٲم گۄڈنِچ تہٕ آز کِژھ کامہِ حظ چھِ واریاہ فرق آیہِ کامہِ حظ آیہِ واریاہ فرق کٲم یُس آز برونٛٹھ ٲس آسان آز چھِنہٕ تِژھ کٲم آز چھُنہٕ گۄڈٕ کانٛہہ کارٕے آز حظ چھُنہٕ یہِ بُخاریا یوت چھُنہٕ آز چھِ ہر کانٛہہ طبقہٕ بِہِتھ آز چھُنہٕ کٲنٛسی کاربارا تہِ اچھا ٹیٖنہٕ بُخارِ ہِنٛز کتھ کرو ٹیٖنہٕ بُخارِ کتہِ پٮ۪ٹھ چھُ تُہۍ کر پٮ۪ٹھ وٲتِو تُہۍ یہِ بناوان ہے بہٕ تہِ حظ گوس وۄنۍ یوٗتاہ وٲنٛسہِ بہٕ چھُس تمہِ ساتہٕ اوسُس بہٕ سٔتمہِ پران ییٚلہِ مےٚ پرُن چھُ ترٛوومُت تنہٕ پٮ۪ٹھ ووت مےٚ ییٚتہِ سۭتۍ بچپن پٮ۪ٹھ ووت مےٚ یِہوے کٲم کران بُخارِ کوٗتاہ وقت چھُ لگان أکِس بُخارِ بناونس اتھ حظ چھِ لگان 3 گٲنٛٹہٕ تہِ لگنس 4 گٲنٛٹہٕ تہِ کٲم کرو شیپ آسان الگ الگ نہ حظ یتھ چھِ بُخٲرۍ آسان کُنی وۄنۍ چھِ آسان لۄکٕٹ بٔڑ آز کل چھِ گیس بُخارِ ہُنٛد استعمال یِوان کرنہٕ تۄہہِ چھُو باسان زِ یُس ٹیٖنہٕ بُخٲرۍ تہٕ گیس بُخارِ منٛز چھِ واریاہ کینٛہہ فرق اہن حظ یتھ چھِنہٕ گژھان آکسیجن واکسیجن تمہِ سۭتۍ چھُ اکھ جگہ تتھ تھاوو دروازٕ منٛز تتھ چھِ دم گژھان تہٕ مران چھِ انسانٕے یتھ چھُنہٕ سۄ پرابلم کینٛہہ اتھ چھُ نور آسان دوٗن نیران نیبٕرۍ کِنۍ تپٲری زِنہِ سۭتۍ ما چھُ مران کانٛہہ آز تام موٗد آسہِ زِنہِ سۭتۍ کانٛہہ گیس چھِ آسان خطرے کہِ کۭتیاہ موٗدۍ گیسو سۭتۍ وٕنیُک تام کیاہ حٲدثہٕ چھِ گژھان اَسہِ چھِ اکثر وٕچھمُت ییٚمہِ ساتہٕ تہِ مےٚ کُنہِ گرس منٛز ٹیٖنہٕ بُخٲرۍ وٕچھ مےٚ زانان تَتہِ چھُ یہِ چھُ آسان توٚت واریاہ پتہٕ چھِ یِوان اتھ تھپھ تہِ کرنہٕ کِہیٖنۍ حظ دِوان واریاہ حظ ہیٖٹ دِوان واریاہ یُس اتھ یہِ گرمان چھِ نیبٕر یہِ باڈی چھِ پتہٕ یِہوے دِوان ہیٖٹ نیبر گوٚو یہِ چھُ اگر وٕچھناوو تہِ کینٛہہ اتھ پٮ۪ٹھ تہِ ہیٚکو ڈکھنس پٮ۪ٹھ آب واب تھاوان تِکیازِ اتھ چھِ بیاکھ بُخٲرۍ یِوان تتھ چھِ تِم ژوٚٹ بناوان گامن منٛز کۄپوارِ وۄپوارِ اتھ تِم ژۄچہِ تہِ بناوان اتھ وارٕ وارٕ اگرے وٕچھو کٔشیٖرِ منٛز سانیو نوجوانو مٔشرٲے یِم چیٖز حظ یِم اَسہِ پرٛٲنۍ کَلچَر ٲسۍ ییٚمہِ سۭتۍ أسۍ سون صحت تہِ ٹھیٖک روزِ ہا وارٕ وارٕ ہیٚوتُن یِم چیٖز حظ مۄکلاوٕنۍ اَتھ بارَس منٛز کیٛاہ چھُ اہن حظ یَتھ ہا وۄنۍ نوٚو نوٚو چھِ دۄہ کھۄتہٕ دۄہ ٹٮ۪کنالجی یِوان وۄنۍ چھِ نوٚو کہِ برونٛٹھ ٲسۍ گَرَن منٛز آسان وَگٕے تِم وَگٕے تہِ مۄکلے وۄنۍ آز چھِ نٔے نٔے قٲلیٖن یِوان نوٚو آز چھِ نوٚو جَنریشَن یِتھَے کٔنۍ چھِ زَمان پَکان برونٛہہ برونٛہہ اگر مگر پاوَر آسہِ نہٕ توتہِ چھِ استعمال نہ چھِ اتھ پاورٕچ ضروٗرت نہ چھِ اتھ گیس اہن حظ سُماٹ میٖٹر لٔگۍ تُہۍ وٕچھِو 6-7 ساس رۄپیہِ چھِ بِل یِوان آز چھُنہٕ بِچار غریٖب کہِ اگرے زیٖن کویِنٹل اَنہِ تتھ نیرٮ۪س واریاہ ٹایم اگر 8 شیٚتھ رۄپیہِ چھِ زیٖن کویِنٹل تُہۍ وٕچھِو پانے پاورَس چھِ کھسان واریاہ اَمہِ کِنۍ چھِ یہِ سَستہٕ گژھان واریاہ کِتھ پٲٹھۍ چھِ اتھ ریٹ گژھان شروٗع اتھ حظ چھِ گژھان 9 شیٚتھ 1000 2000 9 شیٚتھ پٮ۪ٹھ چھِ اتھ گژھان ریٹ سٹاٹ 2000 4000 گوٚو ہاے 5000 تانۍ ہاے ہایسٹ بُخٲرۍ اچھا اگر باقین چیٖزن ہِنٛز کرو یِتھ کٔنۍ تُجن خٲطرٕ چھِ بناوان سۄ تتھ کیاہ چھُ بیٚیہِ کیاہ چھُ أسۍ چھِ واریاہ بناوان رٮ۪تہٕ کالہِ بناوان ٹرایہِ وایہِ واریاہ یِمن فارمہٕ بُخارِ وُخارِ ییٚتہِ چھِ واریاہ کامہِ رٮ۪تہٕ کالہِ آسان تِم چُمنہِ کامہِ وُمنہِ کامہِ آز چھِ ونٛدس منٛز بُخارِ اہن حظ ونٛدس گٔے بُخارِ کٲم چھِنہٕ تِژھ خاص کینٛہہ اہن حظ کامہِ چھِ فرق آیہِ واریاہ وٕنکیٚس چھُنہٕ کانٛہہ گۄڈٕ کارٕے اَسہِ یوت چھُنہٕ وٕنکیٚس چھِ آل اوٚوَر بِہِتھ سورُے کارٕے تھپ نوجوان چھا آزٕکۍ یِم بُخارِ کران ٹیٖنہٕ بُخارِ اہن حظ نِوان حظ واریاہ چھِ نِوان پسنٛد حظ چھِ کران ضروٗری کتھ یہِ چھِ زِ أسۍ پرانہِ رِوایتہِ اگر وٕچھو پرون کلچر اگر أسۍ وٕچھو پرانہِ کلچر سۭتۍ کٔشیٖر ہُنٛد کلچر زِنٛدٕ تھاونہٕ خٲطرٕ چھِ وٕنہِ تہِ سانہِ کٔشیٖرِ منٛز تِم تہِ نوجوان تِم تہِ بُزرگ یِم یژھان چھِ سون کلچر گژھِ زِنٛدٕ روزُن مگر اَسہِ وارٕ وارٕ اگر یِم ٹیکنالجی تِمو ٹیکنالجی سۭتۍ گوٚو سون یُس کشمیٖر یُس کلچر چھُ سُہ گوٚو وارٕ وارٕ کتھ اگر ٹیٖنہٕ بُخارِ ہِنٛز کتھ کرو ٹیٖنہٕ بُخٲرۍ ٲس گۄڈٕ سٲنِس صحتہٕ خٲطرٕ واریاہ زیادٕ کیازِ نہ اوس اتھ منٛز دزنُک خطرٕ نہ اوس یتھ منٛز کانٛہہ تہِ صحتُک خطرٕ مگر وارٕ وارٕ آیہِ سٲنِس گرس منٛز گیسہٕ بُخٲرۍ یِتھُے پیٚیہِ أسۍ
گرس گرک اثر تہ پیو واریاہ پے بیمار تہ حالانکہ واریاہ انسیڈنٹ گئے ام سۭتۍ مگر آز سون یہ کار یہند یہ کار زندہ کرنے خاطر کر اس اکھ کوشش ز تمام سن نوجوان یتن یہ تین بخار یہ سارے خطر کافی ضرورت تہ پاور آس یا نہ آس یا تہس گرس من بجلی آس یا نہ آس یا گیس آس یا نہ آس مگر تین بخار خطر خالی زم ضرورت اس نیچرلی تہ ضرور آپ یہ سگمنٹ پسند آمت دیو اجازت مشکل میرے سر پیار کے نیوز